تۄہہِ آسہِ اوترَے سوشل میٖڈیاہَس پٮ۪ٹھ وٕچھمُت حظ، نِو اِیَر سیلِبریشن منوو ییٚمہِ اُمتٕکۍ کٔشیٖرِکۍ جوان تہٕ کوریو پہلگامَس اندر، گُلمرگَس اندر۔ باضٲبطہٕ آو کمرٕ بُک کرنہٕ، باضٲبطہٕ آو کیک اننہٕ، باضٲبطہٕ آو ڈیک اننہٕ، ڈسکو آو کرنہٕ، بانڈ آو بجاونہٕ۔ انہوں نے یہ ثابت کیا ہے کہ انہیں یہودوں سے محبت ہے، انہیں نصاراؤں سے محبت ہے۔ انہوں نے یہ ثابت کیا ہے، انہیں اب محبت نہیں ہے اس کلام سے، یُس کلام ہیتھ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ ییٚلہِ نظر چھُ ترٛاوان سوسایٹی کُن، میانیو عزیز مسلمانو، یِم جوان سٲنۍ، یِم مستقبل سٲنۍ، یِہُنٛد حال ییٚلہِ أسۍ وٕچھان چھِ، یِم چھِ برابر تی کران، یہِ یہود تہٕ نصارا چھُ وٕنکیٚنس کران۔ تۄہہِ آسہِ اوترَے سوشل میٖڈیاہَس پٮ۪ٹھ وٕچھمُت حظ، نِو اِیَر سیلِبریشن منوو ییٚمہِ اُمتٕکۍ کٔشیٖرِکۍ جوان تہٕ کوریو پہلگامَس اندر، گُلمرگَس اندر۔ باضٲبطہٕ آو کمرٕ بُک کرنہٕ، باضٲبطہٕ آو کیک اننہٕ، باضٲبطہٕ آو ڈیک اننہٕ، ڈسکو آو کرنہٕ، بانڈ آو بجاونہٕ۔ یِمن نہٕ معلوٗماتٕے، بیان کر رسول اللہ صلی اللہ علیہ وسلم، "من تشبہ بقوم فہو منہم"۔ ییٚمۍ یتھ قومس سۭتۍ مشابہت کٔر، تٔمِس تُلہِ تِمنٕے سۭتۍ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ یِم سٲنۍ مستقبل، سٲنۍ جوان تہِ، سٲنۍ یِم کورِ، یِمو پہلگامس اندر نِو اِیَر سیلِبریشن منوو، انہوں نے یہ وعدہ کیا ہے، تِمو دیُت یہِ پروف کٔرِتھ، انہوں نے یہ ثابت کیا ہے کہ انہیں یہودوں سے محبت ہے، انہیں نصاراؤں سے محبت ہے۔ انہوں نے یہ ثابت کیا ہے، انہیں اب محبت نہیں ہے اس کلام سے، یُس کلام ہیتھ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو دیُت یہِ وعدٕ تہٕ ثابت کٔرِتھ، تِمن چھُنہٕ وۄنۍ تتھ دیٖنس سۭتۍ محبت، یُس اَسہِ ہیتھ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر میانیو عزیز جوانو، ابھی بھی موقع ہے۔ رب سٕنٛز رحمت چھِ مٕژرٲیِتھ۔ رب فرماوان، گۄناہ گوٚوُے، آب ووٚلُے نال، مگر یبدل اللہ سیئات حسنات۔ اگر غلط چھُے گوٚمُت، واپس یہِ۔ یِم گۄناہ چھِ، یِم کری نیکین اندر تبدیل ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ مگر اگر نہٕ وۄنۍ ژٕ واپس آوُکھ، اگر ژےٚ أتھۍ کردارس پٮ۪ٹھٕے موت آوُے، تیٚلہِ چھُے سورۃ المنافقون کھولُن، میانیو عزیز مسلمانو۔ رب فرماوان، "سواء علیہم استغفرت لهم ام لم یستغفر لهم لن یغفر اللہ لهم ان اللہ لا یہدی القوم الفاسقین۔" اگر زبٲنۍ آسٮ۪کھ ونان بہٕ چھُس مسلمان، مگر مشابہت آسٮ۪کھ کران یہود تہٕ نصاراہن ہُنٛد، تیٚلہِ چھُے بیان کران رب کائنات، "لن یغفر اللہ لهم ان اللہ لا یہدی القوم الفاسقین۔" اگر حض تُہۍ یِمن دعا کٔرِو تہِ یا رسول اللہ صلی اللہ علیہ وسلم، مگر یِمن منافقن چھُے نہٕ مغفرت کرن وول ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ پنُن پان بچٲیِو اتھ منافقانہ کردارٕ نِش۔ یِم جوان أنۍہوکھ واپس، میانیو عزیز مسلمانو۔ اگر یژھان چھِو اسہِ گژھِ میدان کہِ محشر کہِ دۄہ تار دیُن ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ کورٮ۪ن ہُنٛد حال وٕچھِو میانیو عزیز مسلمانو۔ کالہٕ تہِ چھِ آسان اکھ نِوٕز، صُبحن تہِ چھِ آسان اکھ نِوٕز۔ اسہِ چھِ تھامژٕ امے خٲطرٕ شاید یِم کورِ اور سانہِ ماجہِ چھِ اَسہِ اَمے خٲطرٕ تھامژٕ، یِم گژھن اَسہِ بَتہٕ تہٕ سیُن دیُن تیار کٔرِتھ۔ مگر ییٚمہِ ساتہٕ أسۍ سیٖرتَس کُن چھِ نظر ترٛاوان، بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم ہن، فرمووُکھ، میانیو یارو، اگر ہا تۄہہِ نٮ۪صٕف اسلام چھُو ہیٚچھُن، تیٚلہِ ہیٚچھِو روحٲنی ماجہِ نِش حضرت عائشہ صدیقہ رضی اللہ تعالیٰ۔ یہِ چھِ سٲنۍ روحٲنی موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ أمِس متعلق بیان آو کرنہٕ، اگر نٮ۪صٕف دیٖن آسِوٕ ہیٚچھُن، تیٚلہِ ہیٚچھِو أمۍ سٕے ماجہِ نِش عائشہ صدیقہ رضی اللہ تعالیٰ۔ اگر اَمہِ پتہٕ نٮ۪صٕف دیٖن آسِوٕ ہیٚچھُن، سُہ ہیٚچھزیو سارنٕے صحابۃ الکبار رضوان اللہ تعالیٰ اجمعین۔ پتہٕ وٕچھِو سانہِ کورِ کتٮ۪س چھِ، سٲنۍ جوان کتٮ۪س چھِ۔ رب فرماوان، مےٚ تھٲوٕے ژےٚ یہِ عبادت مٹہِ، تاکہِ ژےٚ میلی میدان کہِ محشر کہِ دۄہ نجات۔ میانیو عزیز مسلمانو، اولاد چھُ ڈاکٹر بناوُن، انجینئر بناوُن، پروفیسر بناوُن، مگر اصل ییٚمہِ مقصد خٲطرٕ رب العالمینن اَسہِ اولاد چھِ عطا کٔرمٕتۍ، سُہ چھُ اَمہِ خٲطرٕ اَسہِ گژھِ میدان کہِ محشر کہِ دۄہ نجات دیُن ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔